أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. القارعة ما القارعة، وما أدراك ما القارعة. يوم يكون الناس كالفراش المبثوث، وتكون الجبال كالعهن المنفوش. فأما من ثقلت موازينه فهو في عيشة راضية، وأما من خفت موازينه فأمه هاوية، وما أدراك ما هيه، نار حامية. آمنت بالله، صدق الله العلي العظيم، وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اجعلني مقيم الصلاة ومن ذريتي، ربنا وتقبل دعاء. ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. ربنا زدنا علما، ربنا زدنا علما، ربنا زدنا علما. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. آمين يا رب العالمين. السلام عليكم ورحمة الله وبركاته. یتھ اوس تھوڑا یہِ ٹیکنیکل اِشوٗ یتھ لِنکہِ منٛز۔ الحمدللہ، اَسہِ کوٚر یہِ بیٚیہِ سٹارٹ۔ اگر تۄہہِ یاد آسیو، پٔتمہِ لٹہِ کوٚر اَسہِ ییٚمیُک اِنٹروڈکشن سمجھنٕچ کوٗشِش، ییٚمہِ سورہ قاریہ۔ تَمہِ ساتہٕ ووٚن مےٚ تھوڑا بہت زِ، مطلب، گۄڈٕنِچ ترٛےٚ آیتہٕ کَرِ اَسہِ یہِ، یِم ڈِفاین۔ تَمہِ برونٛٹھ بہٕ کَرٕ بیٚیہِ آز تھوڑا رِوایِنٛڈ۔ بسم اللہ الرحمن الرحیم۔ ییٚمہِ سوٗرُک ناو چھُ قاریہ، یعنی قاریہ گٔے بٔڑ بارٕ آفت، بٔڑ بارٕ بربٲدی، بٔڑ بارٕ ڈِسٹرٛکشن، یعنی تبٲہی۔ یہِ سوٗرٕ چھُ 101 سوٗرٕ۔ حضرت ابن عباس رضی اللہ تعالیٰ عنہ چھُ فرماوان زِ یہِ سوٗرٕ ہسا چھُ 30 وحی، 30th۔ یہِ چھُ مکی سوٗرٕ، یہِ گوٚو تَمہِ ساتہٕ نٲزِل، ییٚمہِ ساتہٕ سٔتِم ؤری اوس نبوتُک۔ اَتھ منٛز چھِ ٹوٹل 11 آیتہٕ بیٚیہِ 36 الفاظ۔ یَتھ سوٗرَس منٛز چھُنہٕ کٲنٛسی اختلاف زِ یہِ ہسا چھُ مدنی۔ سٲری مُفسِریٖن، میجارٹی یِم مُفسِریٖن چھِ، تِم چھِ فرماوان زِ یہِ ہسا چھُ مکی سوٗرٕ، اس لیے اَتھ منٛز چھُنہٕ کٕہٕنۍ تہِ اختلاف۔ زِ یَتھ سوٗرَس منٛز چھُ سپیسفکلی اللہ تعالیٰ کَتھ کران، کَتھ بارَس منٛز؟ قیامتہٕ کِس بارَس منٛز، بیٚیہِ روزِ جزاہُک دۄہ، یعنی ییٚمہِ ساتہٕ جزا یی دِنہٕ، تَمِچ کَتھ تہِ کران اللہ تعالیٰ یَتھ منٛز۔ بیٚیہِ یَتھ منٛز چھُ اللہ تعالیٰ سیوٚد وَنان زِ اَکھ وارنِنٛگ دِوان، یِم لوٗکھ ہسا مےٚ نِش یِن قیامتٕکۍ دۄہ، اگر تِہنٛز یۄس ترٛکٕر آسہِ، میٖزان آسہِ، یُس تِہُنٛد وزن آسہِ اصل رٕژ عملن ہُنٛد، سُہ ہسا زینہِ، تٔمِس ہسا مِلے فلاح، سُہ ہسا بنیو سکسیسفل۔ ییٚتہِ نَس چھُ اَسہِ، یَتھ سوٗرَس منٛز چھُ اَسہِ اللہ تعالیٰ یہِ تہِ وَنان زِ what success means، فلٲحی کَتھ چھِ وَنان، کامیٲبی کَتھ چھِ وَنان، مطلب کامیٲبی مطلب کیٛاہ گٔے، یہِ چھُ یَتھ سوٗرَس منٛز وَنان اللہ تعالیٰ۔ بیٚیہِ ییٚمِس کم اعمال آسَن، ییٚمِس کم اعمال آسَن، تٔمۍ سُنٛد نتیٖجہٕ آسہِ واریاہ بُرٕ۔ سُہ چھُ اللہ تعالیٰ ییٚتھۍ منٛزٕے وَنان، فَأُمُّهُ هَاوِيَةٌ وَمَا أَدْرَاكَ مَا هِيَهْ نَارٌ حَامِيَةٌ۔ تٔمۍ سُنٛد ٹھِکانہٕ ہسا آسہِ اکھ بُرٕ کھَے۔ سُہ وَنو أسۍ ییٚتھۍ منٛز اِنشاءاللہ۔ یَتھ سوٗرَس چھُ واریاہ کنیکشن سورہ عادیاتَس تہٕ بیٚیہِ سورہ عادیاتَس سۭتۍ چھُ اَتھ، بیٚیہِ سورہ زلزالَس سۭتۍ چھُ اَتھ واریاہ کنیکشن، یُس مےٚ پٔتمہِ لَٹہِ تۄہہِ ووٚن۔ سورہ عادیاتَس تہِ چھِ 11 آیتہٕ، یَتھ تہِ چھِ 11 آیتہٕ۔ تہٕ اَسہِ کریو پٔتمہِ لَٹہِ یہِ سمجھنٕچ کوٗشِش زِ قاریہ کیٛاہ گوٚو۔ قاریہ گوٚو یۄس بٔڑ بارٕ آواز آسہِ، یۄس اِنسانَس کھوژناوِ، خطرناک آواز۔ قاریہ چھِ وَنان تٔتھۍ۔ یا ییٚلہِ زٕ چیٖز چھِ مِلان اَکھ أکِس سۭتۍ، مطلب تیز سان، یعنی اگر تۄہہِ یاد آسیو، اَکہِ لَٹہِ گوٚو دۄن جہازَن کلیش پانہٕ ؤنۍ۔ یہِ اوس پَکان، مطلب، 1500 کِلوٗمیٖٹر پٔر آور، یہِ تہِ اوس پَکان 1500 کِلوٗمیٖٹر پٔر آور، یِمن گوٚو پانہٕ ؤنۍ کلیش تہٕ یِم گٔے دۄنوَے تباہ۔ یۄس یہِ آواز اَتھ منٛز درٛاے، یۄس یہِ تبٲہی اَتنَس گٔے، تَتھ چھِ وَنان قاریہ۔ یُس اللہ تعالیٰ ہن ییٚتنَس کوٚر استعمال۔ اللہ تعالیٰ چھُ یی کھوژناوان اَسہِ بیٚیہِ تِمن۔ اللہ تعالیٰ اوس گۄڈٕنیتھٕے مُخٲطِب کٕمن سۭتۍ؟ تِمن سۭتۍ، قریشت سۭتۍ۔ تَمہِ پَتہٕ چھُ اَسہِ سۭتۍ، بیٚیہِ یُس تہِ یِنہٕ وول اِنسان آسہِ قیامتہٕ کِس صُبحَس تانٮ۪تھ، تٔمِس سۭتۍ چھُ یہِ قرآن مُخٲطِب زِ وٕچھِو سا، اکھ قاریہ ہسا گژھِ۔ ٹھیٖک چھا؟ بیٚیہِ اَمیُک مطلب گوٚو یہِ تہِ زِ ییٚمہِ وِزِ قاریہ مطلب گوٚو اکھ ایلرٹنیس۔ ییٚمہِ وِزِ کانٛہہ کُنہِ جایہِ چھُ، مطلب، خۄدا رٔچھِن اَسہِ سارنٕے، اگر کُنہِ جایہِ چھُ نار لگان، أسۍ چھِنہٕ وَنان، "ہے، فلٲنۍ جایہِ ہسا لوٚگ نار"، أسۍ چھِ سیوٚد وَنان، "نار لوٚگ، نار لوٚگ۔" اَمِچ پہچان چھِ یِہے زِ اہن سا آ، کَتہِ تانٮ۪تھ چھُ کیٛاہ تام گوٚمُت، کَتہِ تانٮ۪تھ چھُ نار سپدان۔ ٹھیٖک چھا؟ پَتہٕ وَنان أتھۍ منٛز اللہ تعالیٰ، "وما ادراک ما القارعہ"، بیٚیہِ تۄہہِ کُس چیٖز سمجھایو، تۄہہِ کُس چیٖز وَنیو زِ یہِ قاریہ کیٛاہ چھُ؟ یہِ ہسا چھُ اکھ، قاریہ ٲس یِمن پاے آلریڈی، قاریہ ٲس یِمن عربہٕ کٮ۪ن پاے، مگر اللہ تعالیٰ چھُ یِمن اَمہِ، مطلب، اکھ ہُہ بے عزتی کران یِمن عربہٕ کٮ۪ن۔ تۄہہِ چھو نہٕ پَیی یہِ قاریہ کیٛاہ گوٚو۔ یِم ٲسۍ نا اکھ أکِس، یِمن عربہٕ کٮ۪ن اوس عادت زِ ییٚمہِ وِزِ یِم کٲنٛسہِ وۄہ وۄہ کڑہن یا کٲنٛسہِ اوسُکھ لقب کانٛہہ دیُن یا کٲنٛسہِ، مطلب، فار ایگزامپل، کٲنٛسہِ اگر یِم وٕچھہن کُنہِ بُرِ حالتہِ منٛز، یِم کیٛاہ کرہن؟ یِم ونہن تٔمِس، "ہے، أمِس پٮ۪ٹھ ہسا چھِ قاریہ، أمِس چھُ قاریہ گوٚمُت۔" مگر اللہ تعالیٰ چھُ ییٚتنَس تِمن دِوان نوٚو اکھ میٖنِنٛگ۔ قاریہ ہسا چھُنہٕ سُہ کینٛہہ یۄس تۄہہِ پانہٕ چھو وٕچھمٕژ۔ قاریہ چھُ بدل، یُس نہٕ کٲنٛسہِ چھُ وٕچھمُت۔ اس لیے بہٕ چھُسو تۄہہِ کران امہِ نِش کیٛاہ؟ اکھ، مطلب، اویئر کران گۄڈٕنیتھٕے۔ ٹھیٖک چھا؟ تَمہِ پتہٕ آز چھِ اَسہِ پَرٕنۍ ژوٗرِم آیت، انشاءاللہ۔ ژوٗرِم آیت کیٛاہ چھُ؟ یِتھ پٲٹھۍ پٔتمہِ لَٹہِ ووٚن مےٚ زِ امام شوکانی رحمہ اللہ چھُ فرماوان زِ قاریہ ییٚمہِ ساتہٕ گۄڈٕنِچ لَٹہِ آو، یہِ گوٚو اکھ، مطلب، ایلرٹنیس، تیار روٗزِو، تیار روٗزِو۔ یۄس دوٚیِم تہٕ ترٛیٚیِم چھےٚ، اللہ تعالیٰ چھُ ییٚتنَس وَنان زِ یۄس تۄہہِ، مطلب، آسیو پتہ، یہِ مُصیٖبت ہسا چھُ، تبٲہی ہسا چھِ، یہِ چھَنہٕ دُنیٲوی مُصیٖبت کینٛہہ، یہِ چھِ اکھ بدل مُصیٖبت، یۄس نہٕ کٲنٛسہِ چھِ پاے، یۄس صرف اللہ تعالیٰ ہَس چھِ پاے۔ ییٚتنَس چھُ اللہ تعالیٰ یِمن سارنٕے، بیٚیہِ اَسہِ تہِ دِوان اکھ، مطلب، ہُہ اکھ کھوژناوان، وٕچھِو سا یہِ کیٛاہ چھُ۔ وۄنۍ سۄ کیٛاہ کیلیمٹی چھےٚ، سۄ کیٛاہ بربٲدی چھےٚ، سۄ کیٛاہ تبٲہی چھےٚ؟ اللہ تعالیٰ فرماوان، تَمہِ دۄہ کیٛاہ سپدِ؟ یوم یکون الناس کالفراش المبثوث۔ یہِ چھِ بڑٕ خطرناک آیت۔ تَمہِ دۄہ کیٛاہ گژھِ؟ یۄس اِنسٲنیت آسہِ، اللہ تعالیٰ ہن کوٚر ییٚتنَس استعمال، یوم گوٚو دۄہ، یکون الناس، ناس مطلب گوٚو پوٗرٕ اِنسٲنیت۔ اللہ تعالیٰ ہن کوٚر نہٕ ییٚتنَس اِنسان استعمال کینٛہہ۔ اِنسان کوٚر نہٕ پٔتمہِ لَٹہِ اللہ تعالیٰ ہن استعمال کَتھ منٛز؟ سورہ تکاثر۔ ٹھیٖک چھا؟ ییٚتنَس کوٚر نہٕ مگر اللہ تعالیٰ ہن استعمال اِنسان کینٛہہ۔ اللہ تعالیٰ ہن کوٚر کیٛاہ استعمال؟ ناس۔ کالفراش المبثوث۔ تَمہِ دۄہ ہسا آسن اِنسٲنیت، یعنی اِنسان کیٛاہ آسن؟ تِم آسن چھٔکرٲوِتھ۔ مبثوث، چھٔکرٲوِتھ آسن تِم۔ کِتھ پٲٹھۍ؟ کالفراش چھِ وَنان، مطلب، فراش چھِ وَنان تِمن، بہٕ وَنو تۄہہِ، ییٚمہِ وِزِ أسۍ لایٹ چھِ زالان، مطلب، ییٚمہِ وِزِ أسۍ لایٹ چھِ ترٛاوان، پَن پونٛپُر چھُنہ آسان، پَن پونٛپُر، یُس لایٹہِ سۭتی چھُ آسان اورٕ یورٕ گَتھ کَران، تۄہہِ آسیو وٕچھمُت۔ ییٚمہِ وِزِ لایٹ چھِ ترٛاوان أسۍ گَرِ، اَتھ چھُ آسان پَن پونٛپُر أتھۍ سۭتۍ کَران۔ یِتھَے پٲٹھی آسہِ اِنسٲنیت کیٛاہ؟ اِنسٲنیت آسہِ کیٛاہ؟ یِتھَے پٲٹھی نَژان اورٕ یورٕ۔ ییٚتنَس کوٚر اللہ تعالیٰ ہن استعمال اس لیے ناس، کیٛازِکہِ اللہ تعالیٰ چھُ سارنٕے ہُنٛد حال ہاوان اَسہِ برونٛٹھ کَنہِ۔ یوم یکون الناس۔ ٹھیٖک چھا؟ فراش چھُ، فراش یُس لفظ چھُ، یہِ چھُ فرش تَمیُک یہِ جمع۔ یعنی یہِ چھُ اَکہِ کھۄتہٕ زیادٕ، یعنی واریاہ آسن اَتہِ، یِم پمپوپُر آسن، تِم آسن واریاہ۔ یعنی اللہ تعالیٰ ہن دِژ مثال پمپوپرن ہٕنٛز، یعنی یِتھے پٲٹھی۔ تۄہہِ آسیو پتہ، ییٚمہِ وِزِ یِم چھِنہ آسان یِم کاو، یا باقٕے پٔرِندٕ چھِ آسان، تِمن چھُ آسان اکھ گرُپ، تِم چھِ أکِس گرُپس منٛز پکان آرام سان۔ تُہۍ وٕچھزیو کُنہِ ساتہٕ، مطلب، ییٚمہِ وِزِ یِم چھِنہ آسان کوتر، تِم چھِ آسان پکان أکسٕے لایہِ منٛز۔ اگر کُن گژھُن تہِ آسہِ تِمن، تِم چھِ گژھان أکسٕے جایہِ، مطلب، اِکوَٹَے گژھان۔ مگر ییٚتنَس کیٛاہ گژھِ، یِم پمپوپر چھِ آسان، تِم چھِنہٕ أکسٕے جایہِ یہِ اَکوے گرُپ بناوان کینٛہہ۔ تِم چھِ ہُپٲرۍ آسان، یَپٲرۍ آسان، یِتھَے پٲٹھۍ۔ تَمہِ دۄہ یُس دہشت آسہِ، سُہ آسہِ خطرناک دہشت۔ تَمہِ سۭتۍ کیٛاہ گژھِ؟ تَمہِ دہشت سۭتۍ سٲری آسَن ژَلان ہُپٲرۍ یَپٲرۍ، کٲنٛسہِ آسہِ نہٕ پَتہ أسۍ کوٚت گژھو۔ یہِ چھُ قیامتُک حال۔ کٲنٛسہِ آسہِ نہٕ پَتہ، مطلب، مےٚ کوٚت چھُ گژھُن، مےٚ چھا ہور گژھُن، مےٚ چھا یور گژھُن۔ یِتھ پٲٹھۍ پمپوپرَس چھَنہٕ آسان پَے کِہیٖنۍ۔ ییٚتنَس تٔمِس لایٹ مِلہِ، یہِ گژھِ توٚتُے، چاہے نیٚبرٕ کَنۍ، چاہے أنٛدرٕ کَنۍ۔ یِتھَے پٲٹھی یُس لفظ چھُ مبثوث، اَمیُک مطلب تہِ گوٚو، یِم ہسا آسَن چھٔکرٲوِتھ۔ یُس فراش چھُ، فراشُک لفظ مطلب، فراشُک مطلب تہِ چھُ تی۔ مگر ییٚتنَس کیٛازِ کوٚر اللہ تعالیٰ ہن استعمال مبثوث؟ مبثوث کوٚر اللہ تعالیٰ ہن استعمال اس لیے، کیٛازِ کہِ اَتھ پٮ۪ٹھ چھُ ترٛاوُن زور۔ یہِ نہٕ کینٛہہ، مطلب، اکھ کرٛاوڈا آسہِ، یہِ ہسا آسہِ اورٕ یورٕ آسہِ، نہ، یہِ آسہِ بوٚڑ بارٕ اکھ جماعت، بٔڑ بارٕ اکھ، مطلب، اِنسٲنیت آسہِ، یہِ آسہِ اورٕ یورٕ چھٔکرٲوِتھ۔ یِمن آسہِ نہٕ پَیی اَسہِ کوٚت چھُ گژھُن۔ مطلب، یِتھ پٲٹھۍ مےٚ پٔتمہِ لٹہِ ووٚن، قیامتٕکۍ دۄہ آسن اِنسان چھٔکرٲوِتھ، یعنی بیٚیہِ آسن، مطلب، یہِ باسہِ اِنسانس زِ یِم ہسا چھِ ڈرنک، یِم ہسا چھِ شراب چٮ۪تھ۔ مطلب، یِتھ پٲٹھۍ آسہِ اورٕ یورٕ آسہِ گژھان، یِتھ پٲٹھۍ مےٚ پٔتمہِ لٹہِ ووٚن۔ یِتھے پٲٹھۍ آسہِ یہِ اِنسٲنیت۔ اِنسٲنیت آسہِ یِتھے پٲٹھۍ، اللہ تعالیٰ بچٲوِن تَمہِ نِش۔ تہٕ تَمہِ پتہٕ اللہ تعالیٰ فرماوان، "وَتَكُونُ الْجِبَالُ كَالْعِهْنِ الْمَنْفُوشِ۔" اللہ تعالیٰ ہن کوٚر استعمال، بیٚیہِ بہٕ وَنہٕ اَمیُک مطلب۔ یِم ہسا یِم پہاڑ چھِ، یِم ہسا بنن، یُس ہُہ چھُنہ آسان ووٗل، ووٗل چھُنہ آسان ووٗل، ییٚمہِ سۭتۍ أسۍ نمدٕ چھِ بناوان، ییٚمہِ سۭتۍ أسۍ کٲم چھِ کران، یِمن پلون چھِ کران کٲم۔ مطلب، تۄہہِ آسِوٕ وٕچھمُت، کانٛہہ چھُنہ وَنان، "ہے، مےٚ ہسا چھِ یہِ کامہِ پلو، مےٚ چھُ اَتھ یہِ ڈِزاین بناوُن۔" تٔتھۍ تِمنٕے رَزن، تٔتھۍ ووٗلس اگر یہِ گول بناوو، مطلب سٔرکٕل بناوو، سُہ بال بناوو، سُہ کیُتھ بنہِ؟ اکھ بنہِ سُہ فلفی، مطلب تتھ ہٮ۪کو کٔرِتھ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ۔ بیٚیہِ بنہِ سُہ، سُہ ہٮ۪کو یِتھ پٲٹھۍ کٔرِتھ، سُہ ہٮ۪کو چھٔکِتھ تہِ کُنہِ جایہِ۔ اللہ تعالیٰ وَنان ییٚتنَس، یِم ہسا پہاڑ چھِ، یِم تُہۍ وٕچھان چھِو ییٚتنَس، یِم ہسا چھِ سٹرانگ پہاڑ۔ پہاڑ کیٛاہ چھِ؟ پہاڑن پٮ۪ٹھ ہٮ۪کو أسۍ کینٛہہ تہِ بنٲوِتھ۔ اگر پہاڑس سۭتۍ بہٕ کلہٕ لگاو، کٔمِس لگہِ؟ پہاڑس لگہِ کِنہٕ مےٚ؟ پہاڑس لگہِ نہٕ کینٛہہ، یہِ لگہِ مے۔ اگر بہٕ مُش لگاو پہاڑس، پہاڑس گژھِ نہٕ کِہیٖنۍ۔ پہاڑ چھُ اللہ تعالیٰ ہن بنوومُت strong, that is made up of stones. ٹھیٖک چھا؟ یہِ چھُ کنٮ۪ن ہُنٛد بنیومُت پہاڑ، اس لیے اتھ گژھِ نہٕ کِہیٖنۍ۔ مطلب، اگر بہٕ خبر کیٛاہ تہِ کرٕ، اتھ گژھِ نہٕ کِہیٖنۍ۔ مگر ییٚتنَس کیٛاہ وَنان اللہ تعالیٰ؟ یِم پہاڑ ہسا آسن، یِم نیرن پننہِ، یُس یِمن سپورٹ آسہِ، یِم نیرن اکھ امہِ منٛز نٮ۪بر۔ بیٚیہِ یِم کیٛاہ بنن؟ یِم بنن ووٗل، یِم بالہٕ آسن ووٗل۔ بیٚیہِ یُتُے یوت نہٕ کینٛہہ، یِمن بنہِ بدلہِ کلر۔ یِتھ پٲٹھۍ أسۍ ووٗل چھِنہ وٕچھان، ہُم رزٕ ییٚمہِ سۭتۍ أسۍ کٲم چھِ کران، ریڈ کلر چھُ آسان، یہِ بلوٗ کلر چھُ آسان، وایٹ کلر چھُ آسان، چھُنہ؟ اگر تۄہہِ آسیو وٕچھُن، تُہۍ ہیٚکِو، یہِ، مطلب، محلس منٛز چھِنہ آسان کینٛژھا سانہِ ہمشیرٕ، تِم چھِ آسان، مطلب، سانہِ بیٚنہِ چھِ آسان، تِم چھِ آسان یِم کامہِ کران۔ تُہۍ وٕچھزیو تٔمِس نِش، مطلب، تٔمِس کۭتیٛاہ یِم ووٗل آسان، تٔمِس آسان مُختٔلِف قٕسمَن ہٕنٛدۍ۔ یِتھَے پٲٹھی کٔرِو تُہۍ خیال، یِتھَے پٲٹھی آسان کٕم پہاڑ، the mighty mountains، تِم آسان یِتھَے پٲٹھی اورٕ یورٕ ژَلان۔ یہِ کیٛازِ کوٚر اللہ تعالیٰ ہن ییٚتنَس استعمال؟ کیٛازِ کہِ ییٚمہِ وِزِ رسول پاک صلی اللہ علیہ وسلم ٲسۍ یِمن لوٗکن دعوت دِوان، قیامت ہسا چھِ یِنہٕ واجٮ۪ن، تَمہِ وِزِ ہسا اذا زلزلت الارض زلزالها، تَمہِ وِزِ ہسا نیرِ سورُے، قبرن منٛز ہسا نیرِ سورُے، یِم، مطلب، یہِ تہِ زٔمیٖنس منٛز سُہ ہسا نیرِ، مطلب، everything will be uprooted. یِم قریشٕکۍ لوٗکھ ٲسۍ، یِم ٲسۍ رسول پاک صلی اللہ علیہ وسلم سوال ونان زِ، مطلب، مزاحیہ قٕسمن منٛز جوک ونان، اچھا، ژٕ چھُکھ ونان یِتھ پٲٹھۍ یہِ قیامت ہسا گژھِ، تَمہِ وِزِ گژھِ ہُہ، تَمہِ وِزِ گژھِ یہِ۔ یِم پہاڑ چھِ، یِم أسۍ ییٚمِس کوہ اُحد چھُ، کیٛاہ یہِ تہِ نیرِ؟ مطلب، بہٕ چھُس زَن ایٚگزامپٕل دِوان، یِم پہاڑ چھِ، یِم تہِ نیرنا۔ ژٕ چھُکھ وَنان سورُے نیرِ، یہِ تہِ نیرِ ہا۔ کیٛازِکہِ یِمَن اوس گُمان، یِم پہاڑ ہٮ۪کَن نہٕ ہِلِتھ کینٛہہ۔ ییٚلہِ نہ چھُ اللہ تعالیٰ تٔتھۍ دِوان جواب، وَتَکُونُ الْجِبَالُ كَالْعِهْنِ الْمَنْفُوشِ۔ یُتُے یوت نہٕ کینٛہہ، یِم نیرَن پننہِ ییٚمہِ منٛز نٮ۪بر، یِم بَنَن بالہٕ، یِم بَنَن ہُم، یِم ووٗل بَنَن یِم، یُس یہِ لوٗز آسہِ ووٗل، یِم بَنَن تِتھَے پٲٹھی۔ بیٚیہِ آسہِ یِمَن بدل رنٛگ، رنٛگ برنٛگ آسَن یِم۔ ٹھیٖک چھا؟ اِہِن یُس مطلب گوٚو، اِہِن مطلب گوٚو ووٗل۔ ووٗل یُس باقیو رنٛگو سۭتۍ آسہِ بَنیومُت۔ ٹھیٖک چھا؟ ییٚمِس چھُ اللہ تعالیٰ دِوان ییٚمِس اکھ ہُہ، مطلب، پِکچر ہاوان اَسہِ اَتہِ زِ تُہۍ وٕچھِو سا یِم بٔڑۍ بٔڑۍ خطرناک پہاڑ چھِ، یِم سٹرانٛگ پہاڑ چھِ، تُہۍ وٕچھِو یِم کیٛاہ چھِ بَنیمٕتۍ۔ أتی چھُ اللہ تعالیٰ ہاوان طاقت۔ اللہ تعالیٰ ہَس کوٗتاہ طاقت چھُ۔ It is unimaginable, it is unthinkable. اللہ تعالیٰ ہَس کوٗتاہ طاقت چھُ۔ اگر اللہ تعالیٰ یژھِ وُنی ہیٚکہِ یَتھ دُنیاہَس فان کٔرِتھ۔ کُلُّ مَنْ عَلَيْهَا فَانٍ۔ اللہ تعالیٰ ہیٚکہِ وُنی فان کٔرِتھ۔ تٔمِس نِش چھُنہٕ، مطلب، کٲنٛسہِ ہُنٛد یہِ، سُہ چھُ حٲکِم۔ سُہ چھُنہٕ کٲنٛسہِ ہُنٛد یہِ کینٛہہ، مطلب، بہٕ ہسا پرٛژھٕ کٲنٛسہِ نفرس، دَپس، "تُہۍ چھِو حظ ٹھیٖک؟ اگر بہٕ پگاہ کرٕ دُنیا فنا؟" نو۔ اللہ کسی کا یہ، مطلب، وہ یہ نہیں ہے، مطلب، یتھ أسۍ وَنان چھِ، کٲنٛسہِ ہُنٛد، نعوذ باللہ، نوکر چھُنہٕ کینٛہہ۔ سُہ چھُ پانہٕ حٲکِم۔ تٔمِس چھِ ییٖتیٛاہ پاور زِ أسۍ ہٮ۪کو نہٕ اِمیجِن کٔرِتھ کینٛہہ، أسۍ ہٮ۪کو نہٕ سوٗنٛچتھٕے اللہ تعالیٰ ہَس کۭتیٛاہ پاور چھِ۔ تَمہِ ساتہٕ گژھِ یی۔ اَمہِ پَتہٕ وَنان اللہ تعالیٰ، یہِ اوس، اوٚتانۍ اوس اَکھ سٹیج۔ تۄہہِ آیوٕ سمجھ؟ اللہ تعالیٰ وَنان، القارعة، وما أدراك ما القارعة، يوم يكون الناس كالفراش المبثوث۔ تَمہِ وِزِ ہسا آسان لُکھ اورٕ یورٕ آسان چھٔکرٲوِتھ۔ وتكون الجبال كالعهن المنفوش۔ بیٚیہِ یِم پہاڑ ہسا آسان، یِم ہسا آسان ووٗلہٕ کہِ پٲٹھۍ، یِمن آسہِ رنٛگ بدل۔ اَمہِ پتہٕ اللہ تعالیٰ فرماوان، یُس سیکنڈ سٹیج چھُ، فَأَمَّا مَنْ ثَقُلَتْ مَوَازِينُهُ۔ ییٚمہِ وِزِ فا لفظ چھُنہ یِوان، فا، ییٚمہِ وِزِ تہِ فا لفظ یی قرآن شریٖفس منٛز، زانُن گژھِ اللہ تعالیٰ ہَس چھِ بٔڑ بارٕ خبر دِنۍ، اللہ تعالیٰ ہَس چھُ کیٛاہ تام اہم وَنُن، اللہ تعالیٰ ہَس چھُ کُنہِ چیٖزس نِش کھوژناوُن۔ اللہ تعالیٰ ہَس نِش چھُ کینٛہہ گۄڈٕنیتھٕے پرٛپیر تھاوُن کٔرِتھ۔ اللہ تعالیٰ چھُ یَتھ آیتہِ منٛز تہِ پرٛپیر تھاوان کٔرِتھ، یہِ وارنِنٛگ دِوان اللہ تعالیٰ۔ کیٛاہ وَنان اللہ تعالیٰ؟ فَأَمَّا مَنْ ثَقُلَتْ مَوَازِينُهُ۔ پس تٔمِس نفرٕ سٕنٛدۍ یِم تہِ یِم، یعنی ترٛکرٕ ییٚمہِ سٕنٛدِ ہیوی آسن۔ ثقلت، ثقلت مطلب گوٚو ہیوی۔ موازین چھُ جمع میزانُک۔ ٹھیٖک چھا؟ میزان گوٚو اکھ، اکھ ترٛکر، موازین گٔے واریاہ۔ ٹھیٖک چھا؟ ییٚلہِ نَس چھُ گژھان سٹارٹ دوٚیِم سٹیج، قیامتُک دوٚیِم سٹیج، ییٚمہِ وِزِ أسۍ سٲری یِمو بُلاونہٕ اللہ تعالیٰ سٕنٛدِس دربارس منٛز، ییٚلہِ نَس پتہٕ سانٮ۪ن عملن ہُنٛد جزا یی أتی دِنہٕ۔ گۄڈٕنیتھ یی، مطلب، ویٹ کرنہٕ۔ مطلب، گۄڈٕنیتھ چھُنہ، ییٚمہِ وِزِ أسۍ کُنہِ جایہِ چھِ گژھان سودا ہیٚنہِ، تَتنَس کیٛاہ چھِ أسۍ وَنان تٔمِس؟ تَلہٕ حظ یَتھ وٕچھ وزن۔ یورٕ چھُ آسان پرمان، 500 گرام، 1 کِلوٗ، 2 کِلوٗ، 3 کِلوٗ۔ یورٕ کیٛاہ چھُ آسان؟ یورٕ چھُ آسان سودا، یعنی توٚمُل چھُ آسان، کھنٛڈ چھُ آسان، بیٚیہِ کیٛاہ چھُ آسان۔ یِتھَے پٲٹھی کیٛاہ گژھِ قیامتٕکۍ دۄہ؟ أسۍ یِمو اللہ تعالیٰ سٕنٛدِس دربارس منٛز بُلاونہٕ، بُلاونہٕ کینٛہہ، اللہ تعالیٰ، أسۍ یِمو پانے آلریڈی۔ تَمہِ پتہٕ کیٛاہ گژھِ؟ أسۍ گژھو اللہ تعالیٰ سٕنٛدِس دربارس منٛز کھڑا، تَتہِ نَس چھُ اَسہِ حِساب دیُن۔ تُہۍ وٕچھِو، اللہ تعالیٰ ہن کیٛاہ چھُ ووٚنمُت؟ یِم جبال چھِ، یعنی یِم پہاڑ چھِ، یِم کۭتیٛاہ ہیوی چھِ، خطرناک چھِ، یِم چھِ بنان لایٹ۔ یِم چھِ تِتھۍ بنان لایٹ کہِ یِم چھِ اورٕ یورٕ پھِران، یِم چھِ فلاے کران، یِم چھِ وٕڑان۔ مگر ییٚتہِ نَس کیٛاہ چھُ اللہ تعالیٰ فرماوان؟ ثقلت موازینہ۔ یِم تہِ اعمال آسن، تِم آسن ہیوی۔ ثقلت، تِم آسن ہیوی، خطرناک آسن تِم۔ وۄنۍ کیٛاہ یی وزن کرنہٕ؟ وزن کیٛاہ یی کرنہٕ؟ وزن یی کرنہٕ سٲنۍ اعمال بیٚیہِ سانہِ نیتہٕ۔ سٲنۍ اعمال یِن کرنہٕ، یِم کیٛاہ چھِ أمِس ناو، یہِ ویٹ یی تِمن کرنہٕ، تِمن یی وزن کرنہٕ، بیٚیہِ کیٛاہ یی کرنہٕ؟ بیٚیہِ یی یِم سٲنۍ اِنٹٮ۪نشنز آسن، یِم سٲنۍ نیتہٕ آسن، تِم یِن کرنہٕ کیٛاہ؟ وزن۔ یعنی رسول پاک صلی اللہ علیہ وسلم کیٛاہ فرماوان؟ صحیح بخاریَس منٛز چھُ گۄڈٕنیُک حدیث کُس؟ انما الاعمال بالنیت۔ عملن ہُنٛد دارومدار چھُ نیتن پٮ۪ٹھ۔ یِم تہِ عمل تُہۍ کٔرِو، یِم تہِ عمل بہٕ کرٕ، یِم تہِ عمل کانٛہہ تہِ نفر کرِ، تمیُک بیس گژھِ آسٕنۍ اِنٹٮ۪نشن۔ ییٚلہِ اِنٹٮ۪نشن آسہِ رُت، تیٚلی ہیٚکہِ جزا مِلِتھ۔ اگر نہٕ اِنٹٮ۪نشن، اگر نہٕ بیس آسہِ رُت کِہیٖنۍ، اگر نہٕ بیس آسہِ سٹرانگ کِہیٖنۍ نہٕ، تیٚلہِ چھُ نامُمکِن، تیٚلہِ چھُ مُشکِل زِ تٔمِس نفرس، تٔمِس زنہِ، تٔمِس زٔنِس کیٛاہ مِلہِ سُہ ریوارڈ یُس سُہ ایکسپیکٹ آسہِ کران۔ بہٕ وَنہٕ تۄہہِ اَمہِ پَتہٕ۔ بیٚیہِ یِن لوٗکھ تہِ کرنہٕ کیٛاہ؟ لوٗکھ تہِ یِن وزن کرنہٕ۔ کِتھ پٲٹھۍ؟ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ فرماوان زِ رسول پاک صلی اللہ علیہ وسلم ہسا فرمو، اللہ تعالیٰ سٕنٛدِس دربارس منٛز ہسا یی قیامتٕکۍ دۄہ کیٛاہ گژھِ؟ اللہ تعالیٰ سٕنٛدِس دربارس منٛز ہسا یی اکھ بوٚڑ بارٕ نفر یی اننہٕ۔ سُہ چھُ واریاہ موٚٹ، مطلب واریاہ ویوٚٹھ نفر، بیٚیہِ واریاہ تھوٚد۔ سُہ یی اننہٕ، سُہ ہسا یی ترٛاونہٕ ترٛکرِ منٛز۔ کِتھ پٲٹھۍ؟ تٔمۍ سُنٛد وزن کیٛاہ آسہِ؟ مطلب، یہِ چھُنہ یہِ مۄکھ چھُنہ آسان، تٔمۍ سُنٛد یُس یہِ چھُنہ آسان پر، وِنٛگ، سُہ آسہِ تَمِکُے وزن، تٔمِس آسہِ سُے وزن۔ Wing of a mosquito. تٔمِس نفرس کیُتھ وزن آسہِ قیامتٕکۍ دۄہ؟ تُہۍ کٔرِو پانے اندازٕ، کُس دہشت آسہِ تَمہِ ساتہٕ۔ مگر أکِس ایونٹس منٛز، أکِس واقعس منٛز کیٛاہ سپدیو؟ حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، اکھ بٔڑۍ بار کبائر صحابہ منٛز، تِم ٲسۍ کُلِس پٮ۪ٹھ، تِم ٲسۍ مسواک ژٹان۔ اتہِ کوٚرُن ہوا، تٔمِس یُس یہِ پٲجام اوس نا، سُہ کھوٚت ہیوٚر۔ اتہِ درٛاے تٔمۍ سٕنٛز زنٛگہٕ درٛاے نٔنۍ۔ کیٛاہ درٛاے؟ تٔمۍ سٕنٛز زنٛگہٕ درٛاے نٔنۍ۔ یِم اننس باقٕے یِم لوٗکھ ٲسۍ، باقٕے یِم صحابہٕ صٲب ٲسۍ، تِم لٔگۍ اسنہِ۔ ہے، کیٛاہ سا یہِ تنوٗک نفر، کیٛاہ أمۍ سٕنٛز زنٛگہٕ کیٛاہ چھِ یِم، یہِ ہسا چھِ واریاہ نِچہِ زنٛگہٕ۔ رسول پاک صلی اللہ علیہ وسلم کوٚر تِمن، مطلب، اکھ تِمن، مطلب، he got angry. رسول اللہ صلی اللہ علیہ وسلم got angry. تِمن کھوٚت شرارت۔ تِمو فرمو، تُہۍ کتھ پٮ۪ٹھ چھِو اسان؟ تِمو ووٚن، تُہۍ وٕچھِو حظ ییٚمۍ سٕنٛز یِم زنٛگہٕ کیٛاہ چھےٚ؟ أمۍ سٕنٛز زنٛگہٕ حظ چھِ واریاہ تنوٗک۔ رسول پاک صلی اللہ علیہ وسلم فرمو جوابس منٛز، تٔمِس ذاتہٕ سُنٛد قسم، ییٚمۍ سٕنٛدِس جانس منٛز، ییٚمۍ سٕنٛدِس اتھس منٛز، ییٚمۍ سٕنٛدِس قۄدرتس منٛز میٲنۍ جان چھےٚ، یِم چھِنہ أمۍ سٕنٛز زنٛگہٕ، یِم ہسا گژھن، مطلب، اگر أسۍ أکِس طرفہٕ تھاوو کوہِ اُحد، بیٚکہِ طرفہٕ تھاوون کُس؟ أمۍ سٕنٛز زنٛگہٕ۔ أمۍ سٕنٛز زنٛگہٕ گژھن کیٛاہ؟ مضبوٗط۔ یعنی أمۍ سٕنٛز زنٛگہٕ کرن زیادٕ کیٛاہ؟ وزن۔ یِم گژھن واریاہ بۄن۔ کوہِ اُحد آسہِ ییٚتنس، یہِ بۄن کیٛاہ گژھِ؟ أمۍ سٕنٛز زنٛگہٕ۔ تیوٗتاہ چھُ حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ سُنٛد رُتبہٕ، تیوٗتاہ چھُ تِہُنٛد مقام، تیوٗتاہ چھُ تِہُنٛد سٹیٹس۔ یہِ سٹیٹس مِلیو نہٕ تِمن یِتھَے پٲٹھی کینٛہہ، نٮ۪ماز پران، قرآن پران، نو۔ تِم ٲسۍ ہمیشہِ رسول پاک صلی اللہ علیہ وسلمن ساتھ دِوان۔ ییٚتنس تہِ رسول پاک صلی اللہ علیہ وسلم گژھان، یہِ تہِ حُکم رسول پاک صلی اللہ علیہ وسلم دیہا، یہِ تہِ رسول پاک صلی اللہ علیہ وسلم کرِ ہا، حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ ٲسۍ تِم کران۔ بیٚیہِ ٲسۍ تِمن، مطلب، تِم ٲسۍ علمس منٛز واریاہ زبردست۔ حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، یِہنٛدِس بارس منٛز گژھِ پرُن۔ کینٛہہ سکالر چھِ وَنان زِ یَتھ آیتہِ مُتعلِق زِ یِم ہسا سٲنۍ نیتہٕ چھےٚ، یُس ہسا سون اخلاص چھُ، تِمن ہسا یی وزن کرنہٕ۔ کیٛاہ بہٕ وَنہٕ بیٚیہِ؟ یِم سٲنۍ نیتہٕ چھےٚ، یِم سٲنۍ اخلاص چھِ، یِم سٲنۍ خلوص چھِ، یعنی سِنسیرِٹی، سُہ یی یہِ کرنہٕ، تِمن یی وزن کرنہٕ۔ اِنٹٮ۪نشن یعنی نیت کیٛاہ چھِ؟ فار ایگزامپل، بہٕ چھُس نٮ۪ماز پران، میٲنِس دِلس منٛز چھُ خیال یہِ زِ یُس ہسا وٕنی میون دوس یی، اگر مےٚ سُہ نٮ۪ماز پرنہِ وٕچھِ، بہٕ کَرٕ تٔمِس تھوڑا زیوٗٹھ سجدٕ، بیٚیہِ سُہ ہسا کَرِ میٲنۍ تعریٖف یَتھ میٲنِس ہاسپِٹلَس منٛز۔ یہِ وَنہِ سارنٕے، ہے، یہِ ہسا چھُ زبردست نفر، یہِ ہسا چھُ نٮ۪ماز پَران، یہِ ہسا چھُ پانٛژھ وقت نٮ۪ماز پَران۔ بیٚیہِ أمۍ سٕنٛز نٮ۪ماز وٕچھِو تُہۍ، اوہ، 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 أمِس چھُ دۄن رکعتن لگان 10 مِنٹ۔ اگر مےٚ یہِ نیت ٲس، تیٚلہِ چھِ حالت خراب۔ نیت کیٛاہ گژھِ آسٕنۍ؟ اگر بہٕ کران چھُس کانٛہہ چیٖز، اگر بہٕ چیرٹی چھُس دِوان، اگر بہٕ نٮ۪ماز چھُس پران، اگر بہٕ قرآن چھُس پران، اگر بہٕ کٲنٛسہِ ہیلپ چھُس کران، it is for the sake of Allah only. یہِ گژھِ صرف تہٕ صرف کٔمِس خٲطرٕ آسٕنۍ؟ اللہ تعالیٰ جل شانہ۔ بس، اگر یہِ بیٚیہِ کٲنٛسہِ خٲطرٕ ٲس، تیٚلہِ گژھو أسۍ بٔڑِس گۄناہَس منٛز مُبتلا۔ مطلب، اَمیُک مطلب گوٚو یی زِ بہٕ چھُس ییٚمہِ عملہِ ہُنٛد، ییٚمہِ رٕژ عملہِ ہُنٛد جزا یَژھان أمِس نفرَس نِش۔ اس لیے گۄڈٕنیتھٕے نیت کرنہٕ، بیٚیہِ سِنسیرٹی، یعنی اخلاص۔ کیٛاہ میون اخلاص چھا، مےٚ چھا یہِ دٮ۪ماغَس منٛز زِ اللہ تعالیٰ گژھِ اَمہِ سۭتۍ رٲضۍ گژھُن، اَمہِ عملہِ سۭتۍ؟ اگر بہٕ کینٛہہ چیٖز لیکھان چھُس، کُس حدیث؟ حضرت عبداللہ بن مسعود رضی اللہ عنہ سُنٛد۔ تُہۍ کٔرِو اکھ چیٖز کٲم، یہِ، أسۍ کرو اینڈ ڈِسکس انشاءاللہ۔ تُہۍ ہیٚکِو مےٚ یاد دیٛانٲوِتھ، بہٕ کرٕ گۄڈٕ کمپلیٖٹ انشاءاللہ، تَمہِ پتہٕ کرو أسۍ انشاءاللہ۔ یہِ، بہٕ کیٛاہ اوسُس وَنان؟ ہاں، اخلاص گژھِ آسُن اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ یُس یہِ نیت چھےٚ، یہِ گژھِ آسٕنۍ اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ اگر اتھ منٛز ملاوٹ ٲس، اگر اتھ منٛز ہوکُن یوکُن اوس، اگر اتھ منٛز یہِ، مطلب، کینٛہہ تہِ 0.0001% اگر ملاوٹ ٲس اتھ منٛز، then it will be regarded as invalid. It will be null and void. Null and void مطلب گوٚو امیُک فٲیدٕ مِلہِ نہٕ کِہیٖنۍ۔ ٹھیٖک چھا؟ بیٚیہِ بوٚڑ بار اکھ چیٖز چھُ، سُہ گوٚو یہِ زِ ییٚمہِ وِزِ اعمال یِن وزن کرنہٕ، اعمالن ہُنٛد وزن یی کرنہٕ، اَسہِ مُسلمانن منٛز کیٛاہ آسہِ اکھ چیٖز، اکھ بینِفٹ، پلس پوینٹ کیٛاہ آسہِ؟ اَسہِ آسہِ ایٖمان، انشاءاللہ۔ اَسہِ آسہِ ایٖمان، سُہ تہِ یی کاوُنٹ کرنہٕ۔ کیٛازِ یی کاوُنٹ کرنہٕ؟ کیٛازِ کہِ یِم کٲفِر چھِ، یِم نان مُسلِم چھِ، یِمو نہٕ اللہ تعالیٰ ہَس پٮ۪ٹھ ایٖمان اوٚن کِہیٖنۍ نہٕ، تِمن کیٛاہ گژھِ؟ تِہنٛزٕ عملہٕ یِن نہٕ، چاہے تِم کَرن خبر کوٗتاہ، تِہنٛزٕ عملہٕ یِن نہٕ شُمار کرنہٕ کینٛہہ۔ اللہ تعالیٰ ہن بنٲو نہٕ سۄ سکیل کِہیٖنۍ، اللہ تعالیٰ ہن بنٲو نہٕ سۄ ترٛکٕر کِہیٖنۍ۔ کیٛازِ بنٲو نہٕ سۄ ترٛکٕر؟ کیٛازِ کہِ اللہ تعالیٰ چھُ بارہا ونان قرآن شریٖفس منٛز، "ان الذین آمنوا، ان الذین آمنوا، ان الذین آمنوا"، تَمہِ پتہٕ کیٛاہ ایڈ کران؟ "وعملوا الصالحات، وعملوا الصالحات"۔ تُہۍ اگر قرآن شریٖفس پٮ۪ٹھ دورٕ دِیِو، تُہۍ وٕچھِو تَتِنَس کِتھ پٲٹھۍ چھُ اللہ تعالیٰ کیٛاہ وَنان، "ان الذین آمنوا"، بیسِک کرایٹیریا کیٛاہ چھُ؟ آمنوا، ایٖمان۔ تَمہِ پتہٕ کٔرِو تُہۍ خبر کۭژاہ عملہٕ، تَمہِ پتہٕ کٔرِو تُہۍ بے شُمار عملہٕ، those اعمال will be counted. ان اعمال کو شمار کیا جائے گا، بٹ ییٚلہِ نہٕ سٹرکچر چھُ کِہیٖنۍ، ییٚلہِ نہٕ بیس چھُ کِہیٖنۍ، اَتہِ کیٛاہ یی کاوُنٹ کرنہٕ؟ مطلب، ییٚلہِ نہٕ مکانس کٕن چھُ کِہیٖنۍ، مکان کتھ پٮ۪ٹھ کھسہِ؟ اگر کھسہِ تہِ، سُہ گِرِ، وہ ٹکا نہیں رہے گا، وہ نہیں ٹکے گا، ایک نہ ایک دن وہ گر جائے گا۔ سُہ مۄکلہِ، سُہ مکان مۄکلہِ۔ یِتھے پٲٹھۍ اَسہِ چھُ پلس پوینٹ اکھ یہِ زِ اَسہِ چھُ ایٖمان۔ أتھۍ سۭتی اللہ تعالیٰ ہَس کیٛاہ گژھِ منٛگُن؟ اللہم انی اسألک حسن الخاتمہ۔ یا بٲری تعالیٰ، مےٚ مٲرزِ ایٖمانَس پٮ۪ٹھ، مےٚ مٲرزِ اصلَس پٮ۪ٹھ، مےٚ مٲرزِ حُسنَس پٮ۪ٹھ، مےٚ مٲرزِ ایٖمانَس پٮ۪ٹھ، مےٚ مٲرزِ اِسلامَس پٮ۪ٹھ۔ میانہِ زیٚوِ پٮ۪ٹھ گژھِ آسُن کلمہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ کہِ واریاہ یِم عٲلِم ٲسۍ، واریاہ یِم عالمہ ٲسۍ، یِم قرآنَس زانَن وٲلۍ ٲسۍ، یِم اللہ تعالیٰ زانَن وٲلۍ ٲسۍ، تِم گٔے، مطلب، تِم گٔے جٲہِل، تِم بنے جٲہِل، تِم بنے ایتھِسٹ، یا تِمو کوٚر بدل مذہب یہِ اڈاپٹ۔ اینڈ کتھ پٮ۪ٹھ گوٚو تِمن؟ اینڈ گوٚو تِمن خطرناک چیٖزس پٮ۪ٹھ۔ اکھ نفر اوس، اگر تۄہہِ آسِوٕ بوٗزمُت، سُہ اکھ عٲلِم اوس، سُہ، تٔمۍ ٲس تیٖژاہ عبادت کٔرمٕژ، تیٖژاہ عبادت کٔرمٕژ، ییٖژاہ ٲس نہٕ کٲنٛسہِ کٔرمٕژ۔ مگر گوٚو تٔمِس کیٛاہ؟ سُہ پھسیو، شیطانن پھسلو، شیطانن دوٚپنس اینڈس، ہے، مےٚ کر ژٕ سجدٕ بس۔ یُتھُے تٔمۍ سجدٕ کوٚر، بس تٔمِس دِژٕکھ پھٲنٛسۍ تَمہِ ساتہٕ۔ سُہ واقعہ وَنہٕ بہٕ اِنشاءاللہ بیٚیہِ کُنہِ ساتہٕ، کیٛازِکہِ سُہ چھُ بوٚڑ واقعہ۔ یَپٲرۍ کیٛاہ اوس سُہ؟ He was a scholar. سُہ اوس سکالر اکھ۔ یِتھَے پٲٹھۍ اَتھ چیٖزَس گژھِ کھوژُن زِ اللہ تعالیٰ نِیہِ اَسہِ بیٚیہِ کُنہِ چیٖزَس پٮ۪ٹھ، اللہ تعالیٰ بچٲوِن اَسہِ سارنٕے۔ اللہ تعالیٰ ہَس گژھِ ہر وِزِ، ہر دۄہ یی منٛگُن زِ یا بٲری تعالیٰ، مےٚ نیٖزِ ایٖمانَس پٮ۪ٹھ، مےٚ نیٖزِ اِسلامَس پٮ۪ٹھ، یا اللہ۔ اللہ تعالیٰ ہَس گژھِ وَدُن ہیوٚن، اللہ تعالیٰ ہَس برونٛٹھ کُن گژھِ وَدُن ہیوٚن، یا بٲری تعالیٰ، بہٕ ہٮ۪کہٕ نہٕ ٹالریٹ کٔرِتھ، بہٕ ہٮ۪کہٕ نہٕ سُہ بیٚیہِ کُنہِ مذہبُک یا بیٚیہِ کُنہِ دیٖنُک، بیٚیہِ کُنہِ نظامُک حصہٕ بٔنِتھ کینٛہہ، ایٚکسیپٹ اِسلام۔ یا اللہ، مےٚ تُلزِ اِسلامَس پٮ۪ٹھ، مےٚ تُلزِ ایٖمانَس پٮ۪ٹھ، چاہے لۄکٹُے صحیح، مگر تُلزِ مےٚ ایٖمانَس پٮ۪ٹھ۔ ٹھیٖک چھا؟ یِتھَے پٲٹھۍ بہٕ اوسُس وَنان زِ یِم بُرٕ عملہٕ چھےٚ، تِمَن چھَنہٕ ترٛکٕر کٕہٕنۍ۔ بُرٕ عملَن چھَیی نہٕ ترٛکٕر کانٛہہ۔ کیٛازِکہِ اللہ تعالیٰ فرماوان سورہ انبیاءَس منٛز زِ أسۍ ہسا بناوو ترٛکٕر، أسۍ بناوو ترٛکٕر کَمِچ؟ حقٕچ، بیٚیہِ اِنصافٕچ ترٛکٕر ہسا بناوو أسۍ یَتھ منٛز، قیامتٕکۍ دۄہ۔ بیٚیہِ ہر کٲنٛسہِ سۭتۍ ہسا یی کرنہٕ اِنصاف۔ ٹھیٖک چھا؟ بیٚیہِ یَتھ منٛز سورہ اعرافَس منٛز اللہ تعالیٰ فرماوان زِ، "والوزن یومئذ الحق فمن ثقلت موازینہ فاولئک هم المفلحون۔" یِم ہسا وزن چھُ اعمالن ہُنٛد تَمہِ دۄہ، سُہ ہسا آسہِ کَتھ بُنیادَس پٮ۪ٹھ؟ حقَس پٮ۪ٹھ۔ سُہ آسہِ پٔزِس پٮ۪ٹھ۔ مطلب، تَمیُک بُنیاد آسہِ، تَمِچ بیس کیٛاہ آسہِ؟ حق۔ تَمِچ بُنیاد آسہِ نہٕ بدل کینٛہہ، بٲطِل آسہِ نہٕ تَمِچ بُنیاد کینٛہہ۔ گوٚو، حق کیٛاہ چھُ؟ حق چھُ اِسلام، حق چھُ ایٖمان۔ گوٚو، یِم باقٕے بُرٕ عملہٕ آسَن، تِمَن منٛز آسہِ نہٕ یہِ کینٛہہ، تِمَن خٲطرٕ آسَن نہٕ ترٛکرٕ کینٛہہ۔ یہِ تہِ یی تولنہٕ، یی کیٛاہ یی؟ رٕژ عملہٕ یِن تولنہٕ۔ بیٚیہِ کَتھ پٮ۪ٹھ؟ رٕتِس پٮ۪ٹھ، یعنی حقَس پٮ۪ٹھ یِن تولنہٕ۔ أتی وَنان اللہ تعالیٰ، "فمن ثقلت موازینہ فاولئک هم المفلحون۔" سورہ اعراف، آیت نمبر 7 تہٕ 8۔ ییٚمہِ سُنٛد وزن ہسا آسہِ واریاہ تھوٚد، واریاہ ہیوی آسہِ تٔمۍ سُنٛد وزن، تِمے ہسا گٔے کیٛاہ؟ تِم گٔے کامیاب۔ أتی وَنان اللہ تعالیٰ یَتھ منٛز، سورہ کہفَس منٛز، آیت نمبر 102، "اولئک الذین کفروا بآیات ربہم ولقائہ فحبطت اعمالہم فلنقیم لہم یوم القیامۃ وزنا۔" یِم ہسا چھِ تِم لوٗکھ یِمو سٲنۍ آیات، یعنی اللہ تعالیٰ سٕنٛدۍ آیات ٹھُکرٲے، یِمو کٔرۍ تِم سیوٚد رِجیکٹ۔ آیات مطلب گٔے اللہ تعالیٰ سٕنٛدۍ ثبوٗت، اللہ تعالیٰ سٕنٛدۍ آیات، اللہ تعالیٰ سٕنٛدۍ قرآنٕکۍ آیات، اللہ تعالیٰ سٕنٛدۍ سبق، یعنی سبق، اللہ تعالیٰ سٕنٛز نِشٲنی، اللہ تعالیٰ سٕنٛز وحی۔ یِمو ہسا کٔر رِجیکٹ کٔمۍ سٕنٛز؟ پننِس رۄبہٕ سٕنٛز وحی، پننِس رۄبہٕ سٕنٛز آیات۔ بیٚیہِ یہِ تہِ کوٚرُکھ رِجیکٹ زِ اَسہِ ہسا چھُ اللہ تعالیٰ ہَس نِش سمکھُن قیامتٕکۍ دۄہ۔ گوٚو، اَمیُک مطلب کیٛاہ چھُ؟ فحبطت اعمالہم، یِم تہِ تِہِنٛدۍ عملہٕ چھِ، تِم ہسا چھِ ضایع۔ بیٚیہِ تَمہِ پَتہٕ کیٛاہ گژھِ؟ قیامتٕکۍ دۄہ کیٛاہ گژھِ؟ أسۍ دِمو نہٕ تِمن کٕہٕنۍ تہِ وزن، أسۍ دِمو نہٕ تِمن کٕہٕنۍ تہِ وزن۔ گوٚو، اَمیُک مطلب درٛاو زِ یِم ہسا رٕتۍ اعمال چھِ، تِمن خٲطرٕ چھِ اللہ تعالیٰ ہن ترٛکرٕ بنایمٕژ، تِمن خٲطرٕ چھِ اللہ تعالیٰ ہن سکیل بنایمٕژ۔ یِم بُرٕ اعمال چھِ، اللہ تعالیٰ ہن چھِنہٕ تِمن خٲطرٕ بنایمٕژ کینٛہہ۔ ٹھیٖک چھا؟ أتھۍ سۭتۍ، یعنی ییٚمۍ سُنٛد وزن ہیوی آسہِ، تِم آسن مفلحون، یعنی تِم آسن سکسیسفل، تِم آسن کامیاب۔ یہِ چھُنہٕ یَتھ کینٛہہ، مطلب، یہِ ہسا یی تولنہٕ أکسٕے جایہِ، ییٚمِس کۭژاہ بُرٕ اعمال آسن، ییٚمِس کۭژاہ رٕژ اعمال آسن۔ اللہ تعالیٰ ہن کیٛازِ کوٚر ییٚمِس استعمال؟ فمن ثقلت موازینہ فہو فی عیشۃ راضیہ۔ یعنی اللہ تعالیٰ چھُ ییٚتنَس دِوان کَتھ پٮ۪ٹھ سٹریس؟ رٕژَن عملَن ہُنٛد۔ رٕژَن عملَن پٮ۪ٹھ دِوان اللہ تعالیٰ ییٚتنَس سٹریس زِ تُہۍ کٔرِو رٕژ عملہٕ۔ گۄناہ گژھن، کینٛہہ چھُنہٕ پَرواے، گۄناہ گژھن، مگر تُہۍ یِیِو کینٛہہ ہٮ۪تھ۔ مطلب، واریاہو لوٗکو چھُ ووٚنمُت، مطلب، لوٗکو چھُ سمجھمُت، یعنی زیادٕ مُسلمانو چھُ سمجھمُت یہِ زِ اَسہِ چھُ ایٖمان، وۄنۍ چھُنہٕ اَسہِ کَرُن کِہیٖنۍ، أسۍ گژھو درٛۄپھ کٔرِتھ جنتَس۔ مطلب، اَسہِ لگاوَن دَکہٕ، اَسہِ دَپَن، "گٔژھِو تُہۍ جنتَس۔" جنت چھُنہٕ یِتھَے پٲٹھی کماوُن کینٛہہ۔ سُہ چھُ کماوُن تھوڑا، مطلب، یہِ تَتھ خٲطرٕ گژھِ آسُن کینٛہہ کمٲے۔ یِتھ پٲٹھۍ أسۍ دُنیا چھِ کماوان، اگر مےٚ پونٛسہٕ آسَن، تیٚلی ہٮ۪کہٕ بہٕ ڈِنر کٔرِتھ، تیٚلی ہٮ۪کہٕ بہٕ برٛیک فاسٹ کٔرِتھ، تیٚلی ہٮ۪کہٕ بہٕ لنچ کٔرِتھ، تیٚلی ہٮ۪کہٕ بہٕ پَلو پۄشاک أنِتھ۔ ییٚلہِ نہٕ مےٚ پونٛسہٕ آسَن کِہیٖنۍ، بہٕ کیٛاہ کَرٕ ییٚتہِ؟ یہِ گٔے دُنیہٕچ مِثال۔ یِتھَے پٲٹھۍ ییٚلہِ نہٕ مےٚ اعمال آسَن ٲخرَتَس منٛز کِہیٖنۍ، بہٕ کیٛاہ کَرٕ تَتہِ؟ مطلب، تَتِچ کرنسی کیٛاہ چھِ؟ ٲخرَتٕچ کرنسی کیٛاہ چھِ؟ رٕتۍ اعمال۔ اگر نہٕ رٕتۍ اعمال، اگر نہٕ کرنسی آسہِ کِہیٖنۍ، تَتہِ کیٛاہ کَرو؟ تَتہِ کیٛاہ ہٮ۪کو کٔرِتھ؟ تَتہِ ہٮ۪کو نہٕ کِہیٖنۍ کٔرِتھ۔ اللہ تعالیٰ وَنہِ، مےٚ کَمہِ خٲطرٕ اوسُے ژےٚ ووٚنمُت یہِ؟ اَمی خٲطرٕ زِ ژٕ وَنَکھ یِہوٚے لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس زیٚوِ پیٚتِس پٮ۪ٹھ، مطلب، within no seconds you were uttering it like anything. It is very easy, it is very much easy to say it. مگر ییٚمہِ وِزِ أسۍ وَنان چھِ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، أسۍ چھِ أکِس شہادت گاہَس منٛز یِوان۔ اَسہِ چھُ وۄنۍ پرٛوٗ کَرُن یہِ۔ اہن سا، اللہ تعالیٰ ہَن دیُت مےٚ اِسلام، وۄنۍ چھُ مےٚ پرٛوٗ کَرُن، I am deserving it. I deserve this Islam. I deserve this blessing. بہٕ چھُس یہِ نعمت ڈِزٔرو کران۔ مےٚ کَمہِ سۭتۍ چھُ کَرُن یہِ؟ پنٛنیو رٕتیو اعمالو سۭتۍ۔ ٹھیٖک چھا؟ مفتی محمد شفیع رحمہ اللہ، یِمو معارف القرآن چھُ کمپایل کوٚرمُت، تِم چھِ وَنان، تِم چھِ فرماوان زِ اگر ہسا تۄہہِ آسیو یہِ خیال، اگر ہسا تُہۍ ٲسِو یَژھان زِ اللہ تعالیٰ کِتھ پٲٹھۍ کَرِ سٲنۍ نیک عملہٕ ایٚکسیٚپٹ، اللہ تعالیٰ کِتھ پٲٹھۍ کَرِ سٲنۍ عملہٕ ایٚکسیٚپٹ، یعنی کِتھ پٲٹھۍ کَرِ تِم قبوٗل، تَتھ خٲطرٕ چھِ زٕ چیٖز۔ گۄڈٕنیُک چیٖز، اخلاص۔ یہِ تہِ تُہۍ عمل کٔرِو، سۄ گژھِ آسٕنۍ اللہ تعالیٰ ہَس خٲطرٕ۔ کانٛہہ تہِ عمل، کانٛہہ تہِ رٕژ عمل کٔرِو تُہۍ، سۄ گژھِ آسٕنۍ صرف تہٕ صرف اللہ تعالیٰ ہَس خٲطرٕ۔ اللہ تعالیٰ ہَس خٲطرٕ مطلب کیٛاہ؟ مےٚ چھُ جزا دِنہٕ وول صرف اللہ تعالیٰ۔ اگر یہِ میٖٹِنٛگ اینٛڈ گژھِ، تُہۍ کٔرۍزیو بیٚیہِ جویِن، یہِ سپداوو أسۍ اِنشاءاللہ۔ یعنی اخلاص گژھِ آسُن کَتھ خٲطرٕ؟ اللہ تعالیٰ ہَس خٲطرٕ گژھِ آسُن اخلاص۔ بیٚیہِ دوٚیِم چیٖز، أسۍ گژھو کَرٕنۍ کیٛاہ؟ رسول پاک صلی اللہ علیہ وسلم ہٕنٛز سُنت برابر فالو۔ ییٖتیٛاہ أسۍ رسول پاک صلی اللہ علیہ وسلم ہٕنٛز سُنت فالو آسو کران، تیوٗتاہ گژھِ سٲنۍ ترٛکٕر کیٛاہ؟ ہیوی۔ تیٖژاہ گژھِ سٲنۍ ترٛکٕر ہیوی، تیوٗتاہ سِنسِیَر بَنو أسۍ۔ ٹھیٖک چھا؟ اگر یہِ میٖٹِنٛگ اینٛڈ گژھِ، تُہۍ کٔرۍزیو بیٚیہِ جویِن۔ تَمہِ پَتہٕ وَنان اللہ تعالیٰ، فَهُوَ فِي عِيشَةٍ رَاضِيَةٍ۔ اللہ تعالیٰ ہَن کیٛاہ فرموو؟ فَأَمَّا مَنْ ثَقُلَتْ مَوَازِينُهُ۔ پس تٔمِس نفرٕ سٕنٛز